السلام علیکم ٹاٹھو بچو، آز پرو اس پریر یا یہ پویم اخ یہ نظم ہند صورتس مز نظم چھو تہ پرمز تہ دا چائلڈز پریئر یہ علامہ اقبالن لچھمز دا چائلڈز پریئر کم چھ لچھمز علامہ اقبال آز پرو اس یہ پویم دا چائلڈز پریئر دا چائلڈز پریئر دا چائلڈز پریئر علامہ اقبال سر محمد اقبالن لچھمز کم چھ لچھمز سر محمد اقبالن چھ لچھمز دا چائلڈز پریئر أمس شاعر مشرق ونان یہ زیادہ اردوس مز لکھان أم سن زندگی ہند مختصر تعارف اگر تھی یسان چھو أم سز پور زندگی اقبال رحمۃ اللہ علیہ سز پور زندگی متعلق تھی ہوں انٹرنیٹس پہ أم سن کسی دا لائف آف اقبال تیت بک اخ تر پین أم سن سوری زندگی ہند سانچ دھت تو ام قسم شاعر آز کل ازکس دورس مز ات شاعر ات فلاسفر مطلب تھاٹ فل انسائٹ دن یم زن مطلب انسان سن اخ مطلب اک قومک مطلب روڈ میپ کرن ڈسائڈ تمک یا یہ کیا ونان کالٹیز آس امن مز اس پرو امس متعلق یہ کتاب پہ ام سن مختصر تعارف تعارف دت یہ تعارف پرو اس سر محمد اقبال سرو کتاب آمت دن 1877 ٹو 1930 دا فیمس مسلم فلاسفر اینڈ پوئٹ واز بورن ان سیالکوٹ پری پارٹیشن انڈیا اٹ واز ایٹ دیٹ ٹائم وی وے اندر برٹش کالنزم اینڈ انڈیا اس پارٹیشن گو پارٹیشن اس نے گوت اوتان کہیں پارٹیشن ہیپنڈ آفٹر ماؤنٹ بیٹن کور سہ ڈکلیئر پاکستان آن ریلیجس گراؤنڈس پاکستان سون الگ ملک قائد اعظم علی محمد جناح اس تک لیڈ کر تو تھاٹ اس بیسکلی اقبالی کہ مسلمان ہسا گھس پن اخ آئیڈینٹی آن اخ پن اخ ملک آن ہی اسٹڈیڈ ایٹ لاہور کیمبرج اینڈ میونک اینڈ واز آلسو ایڈمٹڈ ٹو دا با ایٹ لنڈن دپان اخ پور ام لاہور پتہ گو یہ کیمبرج میونک تہ پرنہ تو ات بنائے آلسو ایڈمٹ ٹو دا مطلب ات گو یہ وکیل تہ لندنس مز بنائے اخ وکیل تہ بیرسٹر اخ بنائے بیک ہوم ہی پریکٹسڈ فار سم ٹائم بٹ ڈیووٹڈ موسٹ آف ہز انرجی ٹو رائٹنگ ات تہ لوگ یہ پریکٹس کرنے ایز اے بیرسٹر لوگ یہ ات تہ پریکٹس کرنے کتہ پاکستانس مز یل واپس آو انگلینڈ پہ مگر زیادہ لوگ یہ لکھنس کن زیادہ لوگ یہ لکھنس کن ہی آلسو ٹک ایکٹیو پارٹ ان پالیٹکس آف دا سب کانٹینٹ دپان بیٚیہِ نیوٗ أمۍ سیاستس مز اکھ ایکٹیو پارٹ ان 1927 ہی واز ایٚلیکٹِڈ ٹو دا پنجاب پرووِنشل لیجسلیچر اینڈ ان 1930 بِکیم دا پریزِڈینٹ آف دا مسلم لیٖگ تۄہہِ اوس سمجھ کتھ مطلب کُنوُہ شیٚتھ سَتووُہَس منٛز بَنیٛاے پنجابٕچ یُس اٮ۪سَمبلی ٲس سٹیٹ اٮ۪سَمبلی تَمہِ دۄہ اوس پنجاب یُتُے کینٛہہ تَمہِ دۄہ اوس پنجاب اِنڈیَن پنجاب پٕلَس پاکِستانی پنجاب تۄہہِ تُلا فِکرِ أمۍ بَنیٛاو یہِ لیجِسلیچَر تہٕ وارٕ وارٕ کُنوُہ شیٚتھ تٕرٛہَس منٛز بَنیٛاو یہِ مُسلِم لیٖگ ہُنٛد پرٛیزِڈٮ۪نٛٹ اقبال واز کَنسِڈٲرڈ دَ فور موسٹ تھِنٛکَر آف دَ ڈے دوٚپمَن یوٗت بعد مطلب اَتہِ ہٮ۪کو نہٕ وٕچھو فار اٮ۪کزامپٕل کِسی کی تعریٖف کَرنہٕ کتابی باتوں پر تو وہ الگ بات ہے مگر ایک انسان اقبال جیسے انسان کو بیان کرنا علامہ اقبال سر محمد اقبال کو بیان کرنا کچھ الفاظ میں یہ بہت ناانصافی ہوگی کیونکہ علامہ اقبال جو تھے اس جیسے بلند پایا شاعر اس جیسا بلند پایا دماغ رکھنے والا بندہ صدیوں میں پیدا ہوتا ہے یُتھ انسان چھُ نہٕ سہل سہل پٲدٕ گژھان کِہیٖنۍ یہِ چھِ آسان خۄش قٕسمٔتی تَتھ مُلکَس تَتھ قومَس تَتھ گَرَس جس میں ایسے لوگ پیدا ہوتے ہیں ہِز پویٹری اینڈ فِلاسفی رِٹن اِن اردوٗ اینڈ پٔرشَن ہیز بیٖن وایڈلی ریڈ اینڈ ایڈمایٲرڈ أمۍ چھِ زیادٕ لیوٗکھمُت فارسیَس منٛز فارسیَس چھِ پٔرشَن وَنان بیٚیہِ چھُن اردوٗوَس منٛز لیوٗکھمُت ہِز سیمِنَل ؤرٕک اِنکلوٗڈ بانگے درا
بالِ جبریل ارم ارم گان حجاج ضرب کلیم اسرار خودی رمز بے خودی پیام مشرق زبور انجم اینڈ جاوید نامہ جاوید نامہ اس میں لیکھمت اباؤٹ ہز لائف فکری تو یا اگر تُہۍ وٕچھو تہٕ أمۍ چھِ سُہ اَکھ پویِم اَکھ لیچھمٕژ یَتھ منٛز شِکوا تہٕ جواب شِکوا تہِ چھِ مطلب یوٗ کاوُنٛٹ مطلب فٔسٹ ہوٗ گِو دَ آیڈِیا آف پاکِستان کَنٹرٛی اَکھ بَناوٕنۍ پٲدٕ کَرٕنۍ گٕلوبَس پٮ۪ٹھ اَمیُک یا یہِ وٲلڈ میپَس پٮ۪ٹھ اَمیُک یہِ سونٛچُن دے آر ناٹ آرڈِنٔری ماینٛڈٕس تۄہہِ تُروا فِکرِ یِم چھِ آسان واریاہ بٔڑۍ ماینٛڈٕس أسۍ ہٮ۪کو نہٕ اوکُن سوٗنٛچتھٕے تہِ خۄدا صٲب دِیِن اَسہِ تہِ یُتھُے دٮ۪ماغ اَسہِ تہِ دِیِن خۄدا صٲب یُتھُے علمُک فہم یُس زَن علامہ اقبالَس اوس یُس یہِ چھُ لب پہ آتی ہے دعا بن کہِ تمنا میری یہِ چھِ أسۍ دۄہَے مان ژٕ مین آی واز چایلڈ ییٚلہِ بہٕ اوسُس لۄکُٹ سکوٗل گژھان أسۍ تہِ ٲسۍ یہِ پرٛیر پَران لب پہ آتی ہے دعا بن کہِ تمنا میری أسۍ چھِ گوٚمُت اِنٛگلِش ٹرٛانسلیشَن ییٚلہِ کُنہِ چیٖز تۄہہِ دِلہٕ سۭتۍ آسیو پٔرمٕژ مطلب اَسہِ چھِ دِلہٕ سۭتۍ پٔرمٕژ یہِ پویِم پرٛیل ٲسۍ أسۍ پَران مطلب یہِ چھِ اگر أسۍ آز تہِ یوٗٹیوٗبَس پٮ۪ٹھ وٕچھان چھِ دیٖز آر مطلب أسۍ چھِ وٕچھو فیورِٹَن منٛز وٕچھ کَوَر تہِ مےٚ آسہِ فیورِٹٕس صاحب بو سَتھ چھَم مےٚ چٲنۍ لۄکچارَس پٮ۪ٹھ ٲسۍ یہِ پَران أسۍ چھا یا سُہ چھُ محجوٗر صٲبَن اَسہِ لیچھمٕژ پَنٕنہِ زَبٲنۍ منٛز صاحب اوس سَتھ چھَم مےٚ چٲنی وَتھ مےٚ اَصلٕچ ہاو تِم چھا سُہ چھِ أسۍ پَران کَر مطلب سُہ پرٛیلہِ منٛز یا چھِ أسۍ پَران لب پہ آتی چھاپ یہِ یا ہم ہوں گے کامیاب یِم چھِ اَسہِ دِلہٕ سۭتۍ یِم پرٛیلہٕ پَرمَژ وُے شا اوا کَم چھا میک می چَنَل آف دَ پیٖس یِم چھِ اَسہِ یا یہِ کیٛاہ وَنان دِلہٕ سۭتۍ یِم پویمہٕ یِم پرٛیٲرٕس پَرِمَژٕ تۄہہِ تَرو فِکرِ پرٛیٲرٕس کیٛاہ گٔے دُعا یہِ أکۍ بَچے کہِ اقبالَن چھِ دِژمٕژ یہِ اَکھ دُعا اَکھ تۄہہِ تھوڑا فِکرِ دَ پویِم اِز ایٚباوُٹ دَ پیورس اینٛڈ وِرچُوَس وِشِز آف دَ چایلڈ اَکھ بَچا خۄدا سۭتۍ دُعا مانٛگتا ہے دُعا گوٚو ہے اے اللہ اے خۄدا صٲبا مےٚ کَر تہِ یُتھ ہِدایت کہِ بہٕ ہٮ۪کہٕ یِم چیٖز یِم مطلب کالٹیٖز گژھن مےٚ منٛز اِنۍ تہٕ یُس زَن أکِس پنٛنِس قومَس منٛز یُس لاچار بے بَس قوم آسہِ جسٹ لایک وی پیٖپٕل ہاں لاچار بے بَس نہ کہنے نہ کہہ سکتے ہے نہ کُچھ ہاں دم گُٹا ہوا ہے ہمارا ہم بھی یہی دعا کر سکتے ہیں کہ ہمارے بچے جو ہو اللہ ہمارے بچوں میں ایسی کوالٹیز دے دو ایسی خوبیاں دے دو جو اس نظم میں اس دعا میں علامہ نے لکھی ہے لب پہ آتی ہے دعا بن کے تمنا میری زندگی شمع کس صورت ہو خدایا میری دیکھو کتنی بیوٹیفل ہے شمع کیا دِوان چھِ گاش دِوان چھِ نہ تہٕ یہِ چھِ یُس یہِ پویِم ٹرٛانسلیٹ کٔرمٕژ چھِ ایٚکچُؤلی یہِ چھُ غلام رسول ملک یِم زَن اِنٛگلِش شوبٕکۍ کشمیٖر یوٗنیورسٹی منٛز شوبَے انٛگریٖزی پروفیسر چھُ تہٕ اِنشاء اللہ پَرون أسۍ یہِ صُبحس پویِم اَتھ منٛز وٕچھو أسۍ پویٹِک ڈِوایسِز کیٛاہ چھِ اَتھ منٛز وٕچھو أسۍ وَٹ اِز دَ تھیٖم آف دَ پویِم تہٕ یہِ کَرو أسۍ صُبحس تہٕ ہاں تہٕ سۭتۍ سۭتۍ پٔرۍزیو تہِ تُہۍ اگر تۄہہِ یوٗٹیوٗب پٮ۪ٹھ یا گوٗگٕل پٮ۪ٹھ پٔرِو یہِ پویِم بوٗزِو یہِ پویِم تاکہِ تۄہہِ روزنو یِم لاینٕز بَے یا یہِ ہاٹ یاد